مطلب کیا ہوتا ہے۔ چھُ سمجھ یِوان پتہٕ۔ خدا دپان، نوله ما تولى۔ أسۍ چھِ أمِس دِوان، کٲشِر پٲٹھۍ سمجھاوو تۄہہِ، یتھ انہِ گٔٹِس منٛز یہِ گوٚو، مومنیٖنن ہٕنٛزِ وتہِ ڈوٚل نا، یتھ انہِ گٔٹِس منٛز یہِ گوٚو، اللہ پاک فرماوان، أسۍ تہِ چھِس دِوان اصل پٲٹھۍ گژھنہٕ، أسۍ تہِ چھِن لاگان اُکنُے۔ أسۍ تہِ چھِن لاگان۔ ونصله جهنم۔ پتہٕ کیٛاہ بَرہون کَتھ؟ کتھا بوٗزِو بُزرگا۔ مومنیٖنن ہٕنٛز وتھ، کٔمۍ سٕنٛز وتھ؟ یتھ منٛز آیہِ آیتس منٛز دۄن ہٕنٛز ذِکر، مومنیٖنن ہٕنٛز جماعت، بیٚیہِ نبی پاکن ہٕنٛز ذِکر۔ نبی سٕنٛز وتھ کمن ہٕنٛز وتھ؟ مومنیٖنن ہٕنٛز۔ مومنیٖنن ہٕنٛز وتھ کٔمۍ سٕنٛز وتھ؟ صحابن ناو مہ ہےٚ، وُنہِ چھِ اَسہِ پتہٕ، وُنہِ چھِنہٕ اَسہِ پتہٕ مومنیٖن کم چھِ اتٮ۪ن۔ مومنیٖنن ہٕنٛز وتھ کٔمۍ سٕنٛز وتھ؟ نبی سٕنٛز وتھ۔ نبی سٕنٛز وتھ کمن ہٕنٛز وتھ؟ چھا ٹھیٖک؟ ییٚتس کیٛازِ آیہِ أکسٕے آیتس منٛز دۄشوٕنی ہٕنٛز ذِکر؟ ییٚلہِ گۄڈٕنیتھ ییٚمۍ نبیَس بُتھ پھیُر، یہِ چھُ کامن سینس پوینٹ، یہِ کتہِ آسہِ وۄنۍ مومنن ہٕنٛزِ وتہِ پٮ۪ٹھ؟ أمۍ پھیُر نا حضوٗرن بُتھ۔ تہٕ خۄداین کیازِ فرمو امہِ پتہٕ سۭتی بیٚیہِ یُس مومنن ہٕنٛزِ وتہِ ڈلہِ؟ جوانو، نیرو ترٛوہابہِ جامع منٛز نٮ۪بر، 1400 ؤری گژھ برونٛٹھ۔ تٔتھۍ دورس منٛز ترٛاو نظر، ییٚمہِ ساتہٕ یہِ آیت نٲزِل گٔے۔ وَن گۄڈٕنِچ جماعت کیٛاہ چھِ مومنیٖنن ہٕنٛز؟ سۄ کۄس چھِ؟ کمن ہٕنٛز؟ تُہۍ ما چھِو تفسیٖر پران؟ تلاوت چھِو نہٕ کران تہٕ تفسیٖر کتہِ پٔرِو؟ ودنووُن یہِ قرآن، ودنووُن۔ قسمہٕ بغٲر تھووُن نہٕ کُنہِ خٲطرٕ یہِ قرآن۔ کُنہِ خٲطرٕ تھووُن نہٕ یہِ قرآن۔ ییٚمِس دوستس سۭتۍ 24 گھنٹن چھُکھ مس آسان گۄناہن منٛز، یہِ کتہِ لگی پگاہ سۭتۍ؟ مگر اگر قرآنس سۭتۍ یارانہٕ لاگکھ، دپان قرآن گژھِ پگاہ قیامتُک دۄہ کھڑا۔ یُس نہٕ یہِ قرآن پرن وول آسہِ، حدیثُک مفہوم چھُس عرض کران۔ دپہِ خۄدایہِ پتہٕ أمِس قرآن پرن وٲلِس، دپٮ۪س، گژھ تر قرآن پران پران از جنتس۔ ییٚتٮ۪ن تھکھ کڑکھ قرآن پرنس، سُے چھُ چون منزل۔ جنتُک۔ قرآن ترٛوو اَسہِ۔ ہے ہے۔ دٲدۍ لگس اگر پتہ آسہِ مےٚ چھُ دود، سہلٕے چھُ۔ دود لوٚگُس نہ پتہ، علاج کرِ بلہِ۔ اکی دوا پھلہِ سۭتۍ تہِ گژھِ فرق گٔژھِتھ، مگر یہِ گژھٮ۪س پتہ آسٕنۍ مےٚ چھُ۔ اگر سُہ کینسر پیشنٹ تہِ آسہِ، اللہ تعالیٰ بچٲوِن۔ مگر اگر کٲنٛسہِ تھوڑا معموٗلی انفیکشن آسہِ، پتہ آسٮ۪س نہٕ کینٛہہ، یوٚتام کرٛٮ۪ن ماز پھاٹنایس، توٚتام تھایس نہٕ پتہ کینٛہہ۔ تی چھُ گوٚمُت اَسہِ۔ اکھ چھُ اَسہِ بوٚڑ زہر گۄنہُک دود، بیٚیہِ چھِنہٕ أسۍ دودُے مانان، اَسہِ چھُ دود۔ یہِ چھُ بوٚڑ طوٗفان۔ یہِ چھُ بوٚڑ طوٗفان۔ ییٚلہِ وۄنۍ جوانس ونان چھُ، گۄناہ چھُکھ کران، تٔمِس چھُ مسجد منٛز أژِتھ تہِ اسُن یِوان۔ مےٚ چھُ پتہٕ امہِ ساتہٕ شک گژھان، خبر أمِس چھا ایمان روٗدمُت تہِ اندر کِنہٕ نہ۔ یپٲرۍ نیٖرِو چاچا، چاچا۔ یپٲرۍ نیٖرِو، یپٲرۍ، یپٲرۍ نیٖرِو، یپٲرۍ، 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 یپٲرۍ نیٖرِو۔ یپٲرۍ نیٖرِو، یپٲرۍ أنٛدۍ أنٛدۍ۔ ترٛاو جاے أمِس۔ نیٖرِو آرام سان۔ تۄہہِ ما کھٔژ نِندٕر؟ تنگ ما گٔیو؟ اصلی گوٚژھ یتھ موضوعس کلاس آسُن، کاپی تہٕ قلم، پتہٕ یِیہِ لطف۔ وۄنۍ وٹون أسۍ یہِ جلدی انشاءاللہ کینٛژن منٹن منٛز، تُہۍ تھٲیِو توجہ۔ ییٚلہِ نبی سٕنٛز ذِکِر آیہِ، صحابن ہٕنٛز کتھ انٕنۍ، کیازِ نبی سٕنٛز وتھ چھِ صحابن ہٕنٛز وتھ۔ یی سمجھ، یی سمجھ، یی سمجھ۔ مفسرین لیکھان، دپان، یہِ گٔے دلیل انی۔ یہِ چھُ ٹرم منطقس منٛز، اصطلاح، یہِ یی نہٕ عوامس سمجھ۔ مطلب کیٛاہ چھُ امیُک؟ مطلب چھُ، نبیَس ییٚمہِ بُتھ پھیوٗر، تمِچ علامت کیٛاہ چھِ؟ کٔمۍ پھیوٗر بُتھ؟ دپان، تٔمی پھیوٗر بُتھ یُس صحابن ہٕنٛزِ وتہِ ڈوٚل۔ تٔمی پھیوٗر بُتھ۔ مطلب کیٛاہ درٛاو؟ سُے چھُ نبی سُنٛد فرمان بردار، سُے چھُ نبی سُنٛد وفادار، سُے چھُ نبی سُنٛد داغدار، ییٚمۍ صحابن ہٕنٛز وتھ رٔٹ۔ ییٚمۍ صحابن ہٕنٛز وتھ رٔٹ۔ تی چھُ ونان یہِ قرآنِ مجیدُک مقام۔ سورہ مجادلہ، آیت نمبر 22۔ یہِ اکھ مقام پرہون أسۍ، ٹھیٖک چھا؟ یِہوٚے اکھ مقام پرہون تہٕ پتہٕ وٕچھو کیٛاہ کرو انشاءاللہ۔ اللہ اللہ، حٲران گٔژھِو بخدا، حٲران گٔژھِو یہِ قرآنِ مجیدُک مقام بوٗزِتھ۔ بٔرِتھ چھُ قرآن صحابن ہٕنٛدیو تعریٖفو سۭتۍ۔ بٔرِتھ چھُ قرآن۔ مےٚ چھُنہٕ سمجھ یِوان جوانس کیٛاہ گوٚو۔ تُہۍ چھِوا ییٚتہِ؟ 28مہِ پارِ منٛز گۄڈٕنیُک سورہ۔ صلی اللہ علیک یا۔ أتۍ تہِ ووٚنمَے نا، أتۍ تہِ ووٚنمَے نا، أتۍ تہِ ووٚنمَے۔ دوٚپمَے، بحث گژھِ نہٕ دُکانَس پٮ۪ٹھ کَرُن، دروٗد چھا مسجد منٛز پَرُن کِنہٕ؟ بحث کرنہٕ کھۄتہٕ گوٚو بہتر دروٗد پَرُن۔ تٔمی ووٚن مےٚ ٲدۍ، مےٚ نہ چھَنہٕ ژےٚ سۭتۍ برابردی یِوان، کیٛازِکہِ ییٚلہِ اَتھ دروٗد پَرنٕچ وٲرۍ واتان چھِ، تَمہِ ساتہٕ چھِ ژےٚ ژھۄپہٕ گژھان۔ ہُہ بحثا چھُ شیطان سُنٛد وسوسہٕ۔ یہِ ٲس رحمت۔ بہٕ تہِ چھُس بیمارٕے، مےٚ تہِ چھُ دۄشوٕے کِڈنیٖزن شاین وٕنکیٚس تھوڑا محسوٗس گژھان کیٛاہ تام، مگر کرٛٮ۪کھ چھم نیران۔ صلی اللہ علیک یا اللہ وسلم۔ لگے معراج کے مہاراج قربان۔ شوٗبان چھُے تھپھ کٔرِتھ جبریٖل زیٖنس۔ اللہ علیک یا رسول اللہ وسلم۔ خبر مےٚ کیٛازِ پیٚیہِ مٔنٛزۍ یہِ کتھ یاد، کھٔژ دِلہٕ منٛزٕے کھٔژ یہِ، بہتر چھُ وننی۔ کینٛہہ چھِ تصوفس سۭتۍ تعلق تھاوان۔ کتھ سۭتۍ؟ تصوفس سۭتۍ، صوٗفیزمس سۭتۍ۔ مجدد لیکھان رحمہ اللہ، الف ثانی شیخ احمد سرہندی، فرماوان، صوفین گژھن 73 فرقہٕ، 72 گژھن جہنمس۔ صوفین، صوفین۔ تۄہہِ چھا توجہ؟ تُہۍ چھِ فرماوان، یِم گژھن صوفین یِم فرقہٕ۔ یِمو منٛز گمراہ فرقہٕ چھِنہ، تِم چھِ یی ونان، صحابہ نسا ٲسۍ نہٕ، تِمو کٔڑۍ نہٕ فنہٕکۍ منزل، مطلب، فنا فی رسول چھُ، فنا فی اللہ چھُ، تِمو نسا کٔڑۍ نہٕ یِم منزل کینٛہہ۔ أسۍ چھِ ونان، تِمو تہِ کٔڑۍ فنٕکۍ منزل، مگر باہوش روٗزِتھ۔ شیخ عبدالعزیز دباغ علیہ رحمہ لیکھان، فرماوان، یُس نبی پاک صلی اللہ علیہ وسلمن بیدٲری منٛز دیٖدار تِہُنٛد کرِ، تٔمِس چھِ ولایتٕکۍ 2999 مقامات تٔتھی گژھان تائیث۔ یُس وۄنۍ نبیَس نالان آسہِ ہا تُلان، یُس وۄنۍ نبیَس تریش آسہِ ہا پِلناوان، ہتو پرو مسند احمد، صحابہ ٲسۍ مشورٕ کران، از راتس کُس کرِ گتھ حجرِ مبارکس أنٛدۍ أنٛدۍ؟ ڈیوٹی کُس دی از راتس؟ تۄہہِ چھا توجہ؟ تٔمِس کۭتیاہ مقامات آسن طے؟ اللہ، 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 اللہ۔ صبح قیامتس تام چھنہٕ خبرٕے۔ صوفی بزرگس گوٚوا مقام رضا، ٲخری مقام حٲصِل کِنہٕ نہ؟ چھُ سا رضہُک مقام کِنہٕ نہ؟ مگر قرآنن ووٚن واریاہن مقاماتن پٮ۪ٹھ، رضی اللہ عنہم ورضوا عنہ۔ اے صحابہ، صوفیان چھنہٕ ظٲہرس منٛز سند کینٛہہ مقام رضاہس، تۄہہِ چھُسو بہٕ ونان، تۄہہِ چھُو مقام رضا۔ بہٕ چھُسو تۄہہِ رٲضۍ تہٕ تُہۍ چھِو مےٚ رٲضۍ۔ مقام رضاہس پٮ۪ٹھ گٔے پتہٕ بندس تہٕ خدایس کتھ کُنی۔ اتہِ چھِ پتہٕ کتھ آسان کُنی۔ أتۍ چھُ ڈاکٹر صٲب ونان، خدا بندے سے خود پوچھے، میرے بندے، بتا تیری رضا کیا ہے؟ پتہٕ چھُ سُہ بیٛاکھ کتھ، یہِ چھُنہٕ تَمہِ ساتہٕ تہِ منٛگان۔ نہ، نہ۔ یہِ چھُنہٕ تَمہِ ساتہٕ تہِ منٛگان کِہیٖنۍ۔ ہے، ہے، زانہِ سۄے جاے، یَتھ جایہِ تٮ۪نٛگُل پیٚیہِ۔ سۄے جاے زانہِ۔ کیٛاہ زانہِ؟ احمد صٲبِ مچامس ووٚن طٲلبو، "ژےٚ کیٛازِ یہِ وہاب کھار یوٗت ٹوٹھ؟" بار بار چھُکھ أنٛزٕے کتھ کران۔ خاموش روٗد، کِہیٖنۍ ووٚننکھ نہٕ۔ سٮ۪منٛز روتلہِ ووٚننکھ، کر۔ یہِ آو أکِس دۄن جوانن اَسُن۔ مےٚ ہیوٚت نا وَہَب کھارُن ناو۔ یِمو مٔشرٲے پنٕنۍ بُزرگ، یِہُنٛدُے خوٗن کیٛاہ چھُ پتہٕ وتن پکان۔ پتہٕ چھِ کرٛیٚہنہٕ مازس وۄتھان دگ۔ بہٕ ییٚلہِ زِگ زیگ چھُس نہ کانٛہہ لٔڑکہٕ وٕچھان کران، بہٕ چھُس تقریٖباً 1 کِلوٗمیٖٹرس آسان ونان، "خدایا رٲچھ کٔرۍزٮ۪س، خدایا رٲچھ کٔرۍزٮ۪س۔" جوانو، صوٗفی کلچرس کُن یِیِو واپس۔ سٲنۍ اصل چھِ صوٗفیت۔ تۄہہِ چھا توجہ؟ أکیٛاہ کوٚرُے کٔمۍ تانۍ زَنہِ موبایلَس پٮ۪ٹھ ہیلو۔ کوٚت گژھو؟ نِندٕر ما کھٔژ؟ کیٛاہ اوس عرض کران؟ آ، راتھ کیُتھ۔ دوٚپنکھ، دۄدا گوٚژھ دۄد چَمہٕ ہا۔ دوٚپُس، تَس پیٖر کیٛاہ حظ چھُ کران؟ راتھ کیُتھ منٛز شہرس کتہِ حظ اَنو دۄد؟ وَہَب کھارس اوس خاندارنہِ ناو زوٗن۔ پٔرِو تاریٖخ، صوٗفیان ہٕنٛز تاریٖخ پٔرِو۔ دوٚپنَس، زوٗنا وۄتھ تھوٚد، گٲو وٕچھتہٕ۔ گرِ، ہُہ چھُ منٛز شہر۔ ژٕ چھُکھا وَنان بہٕ چھُس باپیٖر؟ کٔمۍ ووٚنُے ژٕ چھُکھ باپیٖر؟ کٔمۍ ووٚنُے؟ کٔمۍ ووٚنُے؟ زنٛگہِ دٲدِس چھُنہٕ پیٖر آسان۔ سُہ چھُ ڈاکٹرس نِش تہِ بلان۔ کٔمۍ ووٚنُے؟ یہِ گوٚو باپیٖر آسُن۔ تٔمۍ دوٚپُس، "وٕنکٮ۪س کَتہِ دی گاو دۄد؟" دوٚپنَس، "ژےٚ دیُت بوٚڑ ڈُلہٕ یوٗرۍ۔" پانے گوٚو اَمہِ دۄہ وَہَب کھار تہٕ وٕچھنَس دۄد۔ پٮ۪ٹھ کوٚرنَس سُہ گاسہٕ گنٛڈ، رَز لگٲونَس، درٛاو راتھ کیُتھ۔ شاہ کوٚرُن بنٛد کھرٛوٕ۔ کتہِ؟ کھرٛوٕ شاہ۔ ییٚلہِ اتھ واجن بالس نِش ووت، احمد صٲبِ مچامن کوٚرُس باطنی ندا، گوٚبرو، شاہ تراو اتھ واجن بالس کُن، یُتھ نا منٛز شہر وسکھ یہِ شاہ ہٮ۪تھ نارا لگہِ۔ ییٚلہِ یہِ دِل چھُنہ ذِکِر کران، کُس؟ پتہٕ چھِ اتھ سپیڈ بڑان۔ کیٛاہ چھَس؟ اکھ سپیڈ چھِ یہِ تہِ بڑان، پتہٕ چھِ أمِس بُزرگس پٮ۪وان زٔمیٖنس نہ قرار دیُن، نتہٕ چھِ نٹان زٔمیٖن تہِ أمِس بُزرگس پکنس سۭتۍ، أمۍ سٕنٛدِ سۭتۍ۔ اکھ ریٹ چھِ، اکھ سپیڈ سۄ واتان اتھ ذِکرِ۔ نہ دِل۔ سۄ چھَنہٕ پٮ۪وان کرٕنۍ حظ، سۄ چھِ پٮ۪وان بوزٕنۍ۔ تٔمۍ ووٚنمو نا، اگر تُہۍ مےٚ ؤنِو نا اتھ شعرس معنی، سازِ سنتور دہرے در شریعت نَے چھے، عاشقن بستی چھے یار رسولی۔ یہِ چھَنہٕ اتٮ۪ن باجِچ تہٕ سارنگہِ ہٕنٛز کتھ، یہِ چھِ بدل کتھ۔ واپس آ جاؤ جوانو، واپس آ جاؤ، واپس آ جاؤ۔ ژٔلمٕتۍ چھِو، واپس یِیِو۔ یہِ پیوٚم اتھ پٮ۪ٹھ ونُن، زانہِ سۄے جاے یتھ جایہِ۔ ییٚلہِ پیٖرس نِش ووت، احمد صٲبِ مچامس نِش دۄد ہٮ۪تھ ژاو اندر، طٲلبن گٔے سارنٕے گردن بۄن کُن۔ ادٕ کیٛاہ تُل پیٖرن پنُن سر تھوٚد، دوٚپنکھ، وہب گوٚو وہبے۔ پٔکِو پھِرِو اورٕ واپس۔ یہِ چھُ قرآنِ مجیدٕچ 28ہِم پارٕ۔ وَن جوانا۔ یہِ چھُ سورہ مجادلہ۔ سورۃ، بوز۔ وارٕ بوٗزِ۔ وٕچھ ایمان، وٕچھ صحابن ہُنٛد۔ ژٕ سَن۔ تھاو نظر۔ بسم اللہ الرحمن الرحیم۔ غور کٔرِو۔ لا تجد قوما يؤمنون بالله واليوم الآخر۔ غور کٔرِو۔ خدا فرماوان، میانہِ محبوبا، ژٕ نہ حض لبہکھ نہٕ تِم با ایمان یِمو ایمان اوٚن خدایس قیامت کِس دۄہس، تِم نہ حض لبہکھ نہٕ ژٕ۔ کیٛاہ لبہکھ نہٕ؟ يوادون من حاد الله ورسوله۔ تِم نہ حض تھاونَے نہٕ دوستانہٕ تٔمِس سۭتۍ کینٛہہ، یارانہٕ تٔمِس سۭتۍ کینٛہہ۔ بیٚیہِ پیٚو مےٚ یِہوٚے قٲدیٲنۍ یاد، بیٚیہِ پیٚو مےٚ یِہوٚے یاد، بیٚیہِ پیٚو مےٚ قٲدیٲنۍ یاد۔ جوانا غورا کٔرۍزِ۔ بہاول پوٗر عدالتس منٛز ژونُکھ مُقدِمہٕ۔ کوٚت؟ قٲدیٲنۍ اوس کوٚرمُت خاندر مُسلمان لڑکی سۭتۍ، تس ٲس نہٕ خبر، لڑکی ٲس نہٕ خبر کینٛہہ۔ لڑکی ییٚلہِ بوٗز، وٕچھ باغیرت کوٗر کیٛاہ گٔے۔ ہاے، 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 ہاے۔ انتک کٔشیٖرِ ہٕنٛدۍ سٲری مرد کر تٔمِس کورِ ہٕنٛزِ لچھِ قۄربان۔ أمۍ کوٚر رجوع تمام ایوانن، مےٚ مۄکلٲیِو أمِس کٲفرس نِش، بہٕ چھَس ٲسمٕژ بدکٲری کران، یہِ چھُنہٕ نکاح اوسمُت۔ کیٛازِ یہِ چھُ ختمِ نبوتس انکار کران، یہِ چھُ قٲدیٲنۍ۔ اللہ اللہ۔ علامہ انور شاہ کشمیری رحمت اللہ علیہ، سُہ اوس بواسیرن ہُنٛد تکلیف امہِ دۄہ۔ طبیبن اوس دوٚپمُت، تھوٚد ؤتھۍزیو نہٕ۔ یِتھے پٲٹھۍ درٛاو۔ جلال اوس جلال قٲدیانٮ۪ن ہُنٛد، بحث کران عدالتس منٛز۔ دوٚپُس، علامہ انور شاہ کشمیرن دوٚپنس، او بدبختا، تھاو میٲنِس اتھس منٛز اتھٕ، بہٕ دِمے ییٚتی ٲیِتھ مرزا قٲدیٲنۍ لعنتی چھُ جہنمس دزان وٕنکیٚس۔ ایوان ہِلے۔ بٮ۪مار بُزرگ کیٛاہ چھُ دعویٰ کران؟ تھر ژاے قٲدیٲنِس۔ کچھ نہیں بول سکا۔ انور صٲبس دوٚپ عدالتہٕ منٛز نیٖرِتھ، طلباء، علماء، حضرت، تُہۍ کِتھ پٲٹھۍ ہیٚکِو أمِس جہنم ٲیِتھ؟ دوٚپنس، ختمِ نبوتُک عقیٖدٕ چھُ یوٗتاہ پختہٕ۔ مےٚ چھُ یقیٖن ایمان اتھ پٮ۪ٹھ، یِتھ پٲٹھۍ مےٚ خۄدایس پٮ۪ٹھ چھُ ایمان۔ پختہٕ چھُم ایمان، اگر یہِ میٲنِس اتھس منٛز اتھٕ دِیا، بہٕ ہاوہس نہٕ خۄداے ہاوِ أمِس پانے جہنمس چھا دزان کِنہٕ نہ۔ یُتھ نہٕ کٲنٛسہِ ہُنٛد مستُک ہوا ہوش بُڑایی۔ چانہِ چھَنہٕ کتھے، میانہِ چھَنہٕ کتھے۔ ابو سعید خدری رضی اللہ عنہ اوس صحابی 70 وُہُر۔ جوانا غور کر، کٔژ وُہُر؟ اکھ چھُ 70 وُہُر، بیٚیہِ کیٛاہ چھُ؟ غورا کٔرۍزِ۔ بیٚیہِ اوسُس دُنیا منٛز نیرنُک وقت۔ غور کر، غور کر۔ ژٕ چھُکھا دَپان، بہٕ چھُس میڈمہِ سۭتۍ کران شیک ہینڈ، کورِ سۭتۍ کران شیک ہینڈ، تہٕ مےٚ چھُنہٕ شہوتُک غلبہٕ گژھان کینٛہہ؟ ابو سعید خدریَس کوٚر شخصن أکۍ سوال، حضرت، 70 وُہُر چھُ، صحابی چھُ، بسترِ مرگس پٮ۪ٹھ چھُ، دُنیا منٛز چھُس نیرنُک وقت۔ حضرت، کھوژان ما چھُ کُنہِ؟ فرمونس، اوا، اوا۔ زنہِ چھُس کھوژان، زنہِ وٕنکیٚس تہِ یُتھ نہٕ ایمان ہٮ۪تھ ژَلٮ۪م۔ یہِ زٔنۍ چھِ نیٚچوِس بناوان مٲلِس ماجہِ ہُنٛد نافرمان۔ خاندانُک بُتھ پھیُر۔ عزت چھِس ملیا میٹ کرناوان۔ اللہ اللہ۔ مےٚ چھِ موبایلَس منٛز آڈیو میسیج موٗجوٗد۔ أزِچ۔ لٔڑکہٕ چھُ دَپان، بہٕ کَرٕ بیٚیِس طبقَس منٛز نِکاح۔ بہٕ زانَن نہٕ کینٛہہ، بیٛاکھ اَکھ چھُ کَران میسیج۔ وارٕ بوٗزِ کَتھ۔ ربنا، سانہِ پروردگارا، ولا تحملنا، مہ حض تراو اسہِ تیوٗت بار، ما لا طاقة لنا به، یُس نہٕ اسہِ تُلنُک ژالنُک طاقت آسہِ۔ بہٕ اوسُس شیخ شہاب الدین عمر السہروردی رحمہ اللہ، 900 ؤری برونٛٹھ، عوارف المعارف تِہنٛز کتاب، بعض صوفیان ہٕنٛز تفسیر کران بیان، یہِ کُس بار چھُ یُس نہٕ جوان ہیٚکہِ ژٲلِتھ، یہِ کُس بار چھُ یُس نہٕ بُزرگ ہیٚکہِ ژٲلِتھ، یہِ کُس بار چھُ یُس نہٕ موج بیٚنہِ کوٗر ہیٚکہِ ژٲلِتھ۔ یتھ بارس خداین ہیٚچھنوو سورہ بقرہ کِس ٲخری رکوعس منٛز، مےٚ منٛگ، مےٚ منٛگ امہِ بارٕ نِش پناہ۔ دپان صوفیا، یِہوٚے گوٚو شہوتُک بار۔ ڈاکٹرس چھُنہٕ یادٕے روزان امہِ ساتہٕ، ییٚلہِ غلبہٕ چھُس گژھان، یادٕے چھُس نہٕ روزان، بہٕ ما چھُس ییٚمہِ قومُک معمار، بہٕ ما طبیب، مےٚ ما علاج کرُن، مےٚ ما دُکھس واتُن، دگہِ واتُن۔ مولویس چھُنہٕ رفتارٕے روزان، مولویس چھُنہٕ امہِ ساتہٕ گاشٕے روزان أچھن۔ بہٕ ما چھُس رہبر، بہٕ ما قومس خطاب کران؟ فان چھُس نِوان کٔرِتھ۔ مفتیس چھُ افتا گژھان مٔشِتھ، قاضیس چھُ قضا گژھان مٔشِتھ، طبیبس چھُ طبابت گژھان مٔشِتھ، زِٹھِس گژھان زِچر مٔشِتھ، جوانس گژھان پنُن پاک دامنہِ پاک دامن، یہِ جوٲنی، یہِ کھسوٕنۍ جوٲنی برباد کران، مٔشِتھ گژھان۔ بہٕ کرے نہٕ دعا نوکری لگ، بہٕ کرے نہٕ دعا ڈاکٹر بن، بہٕ کرے صُبحن تہٕ شامن دعا، بہٕ کرے راتھ کیُتھ تہِ نبیَس پتہٕ دعا۔ اوسُم نہٕ نبی سُنٛد قسم ہاوُن کینٛہہ، شریعتن چھُنہٕ جٲیز کینٛہہ۔ گوٚو اَتہِ سبقت لسانی۔ بہٕ کرے آستان پتہٕ آستان دعا جوانو۔ بہٕ دپس کِہیٖنۍ مہٕ دِس خدایو، دامن تھاوُس پاک۔ بہٕ کرے وِزِ وِزِ دعا۔ بہٕ کرے وِزِ وِزِ دعا۔ اوا، بہٕ کرے وِزِ وِزِ دعا۔ چانی پاس رٔچھِن میٲنۍ جوٲنی تہِ۔ اچھا، اگر نہٕ کِہیٖنۍ چھُے بوٗزمُت، کِہیٖنۍ چھُے یاد، امام شافعی سُنٛد یہِ قول چھُے نا یاد، زنا چھُ قضا، زنا چھُ قرض۔ یہِ والہِ نکھٕ یا موج، نتہٕ بیٚنہِ، نتہٕ کوٗر، نتہٕ خاندارِنۍ۔ وۄنۍ چھُ اتھ قرضس نکھٕ وسنس اکٕے وتھ، سُہ گوٚو توبہٕ، پختہٕ توبہٕ۔ رجب تہِ درٛاو، مےٚ ووت یتھ رٮ۪تس ونان یِمن جوانن کُٹھاڑ کٮ۪ن پننٮ۪ن علاقہٕ کٮ۪ن، جوانو، رجب چھُ، یہِ چھُ وَونُک رٮ۪تھ، مگر سُہ تہِ درٛاو، سُہ تہِ درٛاو، خبر وووا کِنہٕ نہ۔ بیکل نیران لوننٕکۍ دۄہ وَونہِ ماہِ رمضانس منٛز۔ بیکلا، تَمہِ دۄہ نہ اوس وَوُن، سُہ اوس لونُن۔ ژےٚ چھُنہٕ حدیثے یِوان سمجھ؟ اولہ رحمۃ، 10 دۄہ چھِ گۄڈٕنِکۍ رحمت۔ اوسطہ مغفرہ، دوٚیِم 10 دۄہ چھِ مغفرت۔ ترٛیٚیِم چھِ عتق من النار، آزٲدی از نارِ جہنم۔ گوٚو تَمہِ دۄہ چھُ لونُن۔ ژٕ درٛاکھ وَونہِ۔ وُنہِ چھُ یہِ موقعہٕ، رجب درٛاو، ژلان چھُ رجب، ژلان چھُ رجب۔ خبر کۭتۍ فرشتہٕ چھِ سۭتۍ، خبر سٲنۍ فایل کیٛاہ واتنایہِ ہیوٚر کُن، خبر کیٛاہ واتنایہِ، خبر کیٛاہ واتنایہِ ہیوٚر کُن۔ رجب درٛاو، رجب درٛاو۔ شعبان چھُ یہِ آب لاگنُک رٮ۪تھ، آب لاگنُک۔ رمضان چھُ یہِ لوننُک رٮ۪تھ۔ بہٕ کتہِ چھُسے ونان بیٚیہِ سٕنٛز بیٚنہِ کر رٲچھ؟ نہ، بہٕ چھُسے ونان پننی بیٚنہِ کر رٲچھ۔ سُے گوٚو ییٚمۍ بیٚیہِ سٕنٛز بیٚنہِ کٔر رٲچھ، تٔمۍ کٔر پننہِ بیٚنہِ رٲچھ۔ اللہ اللہ۔ 8 بجے یا؟ ہاں؟ یِمن حض ایمان آسہِ خۄدایس پٮ۪ٹھ تہٕ ٲخرت کِس، یِم نہ حض تھاونٕے نہٕ دوستانہٕ کمن سۭتۍ، یِم خۄدایس تہٕ خۄدایہِ سٕنٛدِس رسوٗلس مُخالفت کرن۔ یِم تھاونٕے نہٕ تِمن سۭتۍ دوستانہٕ۔ ہیو شرابس درٛاو کٔشیٖرِ منٛز کنٹریکٹ، تتہِ نہ مودیَن فارم بوٚر کینٛہہ، تتہِ نہ سِکن تہٕ ڈوٗگرن فارم بوٚر کینٛہہ، تتہِ بوٚر کٲشِرۍ۔ تتہِ بوٚر کٲشِرۍ۔ کوتاہ گِریوکھ کٲشریا؟ پنٕنۍ سند چھے نہ پٔرمٕژٕے، ژےٚ چھے نہ پتہٕے ژٕ کُس چھُکھ۔ کیٛاہ روے؟ ژےٚ چھُے باسان ژٕ چھُکھ کمزور، نہ۔ کافر ہو تو شمشیر پہ کرتا ہے بھروسہ۔ میزائل چھُ کافرس ضرورت، ایٹمی ہتھیار چھُ کافرس ضرورت، کلاشنکوف چھُ کافرس ضرورت، ہائی ٹیک ایڈوانس ٹیکنالوجی چھِ کافرس ضرورت۔ مومن ہو تو بے تیغ بھی لڑتا ہے سپاہی۔ تاریخ پنٕنۍ راورٲوتھ، عزت پنُن راورٲوتھ۔ سُہ وَنہِ پَتہٕ پانَے، ملٹری وٲلۍ تہِ چھِ اَسان۔ ژٕ لوٚگُکھ ترٛٮ۪ن چیٖزَن پَتہٕ۔ کٔژَن؟ مکان گوٚو اَکھ، گٲڑۍ گٔے زٕ، زنان گٔے ترٛےٚ۔ بس۔ یِم ترٛےٚ چیٖز چھِ کنجرس تہِ۔ یِم ترٛےٚ چیٖز چھِ کافرس تہِ۔ سٲری ونان، اسہِ گوٚژھ دُنیا میلُن جلدی، گٲڑۍ میلٕنۍ جلدی، مکان میلُن جلدی، اسہِ گٔژھ کُرسی میلٕنۍ جلدی۔ چھا ونان؟ وُچھ قرآن کیٛاہ ونان۔ من كان يريد العاجلة عجلنا جلدی جلدی میلُن۔ أسۍ چھِ تٔمِس جلدی جلدی دِوان۔ ثم جعلنا له جهنم۔ اَتہِ چھُس جلدی دِوان، پتہٕ چھُس جہنم تیار۔ قرآن کیٛاہ دپان؟ يصلاها مذموما مدحورا۔ مذمت کٔرِتھ یی جہنمس منٛز۔ دھتکارا ہوا، مذمت کیا ہوا۔ وسا ڈاکھ، وسا سائنٹسٹ، وسا سوٗدرِ، وسا شرابِ، وسا ہمسایہ ستایا، وسا کٲنٛسہِ کورِ دٔرِنٛدٕ سۭتۍ پٲٹھۍ ٹِکٹِکی باندھن والیا، وسا مولویَس بے عزت کرن والیا۔ ہفتہٕ کِس ہفتس چھُ گۄناہ آسان کران۔ جمعہ دۄہ چھُ مولوی شور کران ممبرس پٮ۪ٹھ، دگ چھے وۄتھان۔ ہتا اگر نہٕ مولوی تہِ شور کرِ، اسلامُک ناو کتہِ چھُے تیٚلہِ ژےٚ نِش؟ شُکر کر، اسلامُک ناو چھُ جمعہ دۄہ بُلند گژھان توتہِ۔ بُلند چھُ گژھان توتہِ۔ پتہٕ کیٛاہ ونان قرآن؟ سورۃ الاسراء، آیت نمبر 19، یہِ اوس یہِ 18 اوتانِچ۔ دپان، ومن اراد الآخرة، ییٚمۍ ٲخرت ژھونٛڈ، ون بڑی ییٚمۍ، وسعى لها سعيها، کوٗشش کٔرٕن ییٖژ کوٗشش ہُنٛد طاقت اوسُس ٲخرت خٲطرٕ۔ تۄہہِ چھا توجہ؟ وهو مؤمن، با ایمان آسہِ۔ فأولئك كان سعيهم مشكورا۔ بوز ترجمہٕ کیٛاہ کرٕ بہٕ؟ مفہوم نا مفہوم بیان۔ ہُتٮ۪ن دوٚپُن دُنیا دارس جہنم چھُے تیار، سیوٚدُے دوٚپنس جہنمس ترٛاوتھ۔ دھتکارا ہوا، مذمت کیا ہوا۔ ییٚمِس دوٚپُن نہٕ ٲخرت ژھانڈن وٲلِس جنتس ترٛاوتھ، دوٚپنس کر ژٕ محنت، مےٚ نہ گژھِ مٔشِتھ کینٛہہ۔ ہاے ہاے ہاے، مےٚ روزِ یادٕے، مےٚ روزِ یادٕے۔ ہاے ہاے ہاے۔ ہتا جاے چٲنۍ چھے گور بل کُنُے، توٚت سۭتۍ کانٛہہ وسی نو۔ ہتا تتہِ پیٚترُن چھُے کُنِسٕے پانس، وزوا پایس پیٚتو۔ نیرکھا ٹریفکہِ جوانا، 2 بجہِ رٲژ سٕنٛزِ ٹریفکہِ پٮ۪ٹھ سۄنہٕ سُنٛد پیدل کُنُے زوٚن۔ کتھ کرو؟ نیرکھا؟ اچھا، 2 بجہِ رٲژ اژکھا قبرستان تنہا؟ یہِ کیٛازِ کوٚرُتھ نہٕ خیال اکہِ دۄہ ما چھُے وسُن؟ اکہِ دۄہ ما چھُے وسُن؟ سُہ چھُ اپُز چھُ سُہ، نعوذ باللہ۔ اگر تیُتُے آسہِ ہے یاد، گۄناہ کتہِ کرکھ؟ یِم نہ حض تھاونَے نہٕ یِمن سۭتۍ دوستان، نہ، یِم تھاونَے نہٕ یِمن سۭتۍ دوستان۔ یِم خدایس تہٕ خدایہِ سٕنٛدِس رسوٗلس مخالفت کرن، یِم با ایمان تھاونَے نہٕ تِمن سۭتۍ دوستان۔ 1400 ؤری پتھ گژھ، ییٚمہِ ساتہٕ یہِ نٲزِل گوٚو۔ وٕچھ قرآن کیٛاہ ونان، وٕچھ قرآن کیٛاہ ونان۔ ولو كانوا آباءهم۔ اگر حض یِمن سُہ مول تہِ آسہِ، تٔمِس سۭتۍ تہِ کرن نہٕ کتھ کینٛہہ۔ یہِ چھَنہٕ چٲنۍ تہٕ میٲنۍ کتھ۔ یہِ نہ چھِ چٲنۍ تہٕ میٲنۍ کتھ، شوٗشا۔ اسہِ کٔمِس سۭتۍ چھُنہٕ دوستان دُنیٲوی بُنیادس پٮ۪ٹھ؟ اسہِ کٔمِس سۭتۍ چھُ دیٖن کِس بُنیادس پٮ۪ٹھ دوستان؟ اپُز مہ ؤنِو ییٚتہِ۔ ترٛہاپہِ کوٹھ پٮ۪ٹھ لٲگِتھ ٲسۍ تن ڈاکٹرس نِش، بہٕ ہاوے قدر کیٛاہ کرٮ۪س۔ پتہٕ آس بہٕ پھٮ۪رن لٲگِتھ، مےٚ کُن وٕچھی نہٕ ڈاکٹر۔ ہے، ژٕ ییٚمہِ قومُک اوسُکھ طبیٖب، ہاے ہاے ہاے، ییٚلہِ ژٕے ڈوٚلُکھ، یِم کوٚت گژھن؟ ماسٹر گوٚژھا سکوٗلس ژوٗر کرُن؟ ہاے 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 ہاے۔ أمِس پٮ۪ٹھے اُمید چھِ، أمِس ماسٹرس پٮ۪ٹھ۔ یہِ رہبر اوس۔ مگر کینٛہہ ٹیٖچر تہٕ کینٛہہ ماسٹر چھِ تِم دَپان چھِ، کرٛہنہِ مازَس منٛز کَرہوس جاے۔ کینٛہہ ڈاکٹر چھِ تِم، یِم سرجری کران کران تہِ چھِ شرعی مسلہٕ پرٛژھان۔ زٕ سرجری آیہِ مےٚ 2 ؤرین منٛز۔ صورِ آیہِ سرجری تہٕ تتہِ تہِ گوٚو یہِ حظ یہِ سرجری دوران شرعی مسٲیلن پٮ۪ٹھ مختصرٕے گفتگو۔ تہٕ اتہِ تہِ اسلام آباد منیر ہاسپٹل۔ ییٚلہِ عٲرق آسہِ یِوان حدٕ کھۄتہٕ زیادٕ، عادتہٕ کھۄتہٕ، یہِ گٔے سحرٕچ علامت۔ کمِچ؟ سحرٕچ علامت۔ دوٚیِم، یہِ گٔے نظرِ بدٕچ علامت۔ تقریباً چھِ 17 علامت۔ عٲرق ییٚلہِ عادتہٕ کھۄتہٕ زیادٕ، عادتہٕ کھۄتہٕ زیادٕ، یہِ چھِ سحرٕچ اکھ علامت۔ اللہ اللہ۔ سحرٕچ بُنیاد گوٚو کُفر۔ کیٛاہ؟ دوران، دوران۔ گژھ آتھوارِ دۄہ گٔژھۍ زِ چھِتٕر، کٲلۍکٮ۪تھ چھُ آتھوار۔ ؤنۍ زِ صرف آسن سُنی۔ کس کس مقام پہ روئے ہم، کہاں کہاں روئے۔ یہودیو دوٚپ سلیمان علیہ السلام اوس سحر کران۔ جواب: وما كفر سليمان ولكن الشياطين كفروا۔ یِمو دوٚپ سُہ اوس سحر کران۔ قرآنن دوٚپ تٔمۍ کوٚر نہٕ کُفر۔ قرآنن کوٚر سحرس کُفر ناو۔ دوٚپُن، یہِ ٲسۍ یِم شیطان کران۔ نِندٕر کھٔژوٕ، ژیر گوٚو، تنگ گٔیوٕ۔ اگر حظ یِمن مول تہِ آسہِ، کرٕ کائناتس منٛز مثال پیش جوانا۔ بہٕ صحابی کس چھُ ونان؟ اگر یِمن تٔمِس سۭتۍ تہِ تھاونَے نہٕ تعلق کینٛہہ، اگر سُہ مُخٲلِف اوسُے خۄدایَس تہٕ رسوٗلِ خۄدایَس۔ چانہِ تہٕ میانہِ رِشتٕچ بُنیاد رۄپَے۔ غریٖب رِشتہٕ دارس چھِ أسۍ تِتھ پٲٹھۍ دَکہٕ دِوان، یِتھ پٲٹھۍ سعدی لیکھان، دَپان، ییٚلہِ شرٲبۍ شراب چٮ۪تھ چھُ بٔتلہِ کَڑان ٹاس، تِتھے پٲٹھۍ چھُ یہِ رۄپیہِ وول غریٖب رِشتہٕ دارس ٹاس کَڑان، دَکہٕ چھُس دِوان۔ من چھِ مُختٔلِف آسان، کٲنٛسہِ ما ڈَلہِ من، سُہ دیٖزیو معٲفی۔ یہِ چھُ عُذر مےٚ ؤری کِس ؤریَس۔ بہٕ تہِ بوٗزِ۔ أو أبناؤهم، اگر تِمن تِم نیٚچی تہِ آسنَے، اگر تِمن تِم، أو إخوانهم، اگر بٲے تہِ آسنکھ۔ تۄہہِ نِندٕر کھٔژوٕ؟ جس کو نکلنا ہے، اس کو نکلنے دو بھائی۔ کسی کا وضو ٹوٹ سکتا ہے، کسی کو کہیں جانا ہوگا اور کسی کو کوئی اندر سے اٹھا سکتا ہے۔ وہ جو دشمن ہے نا، وہ باہر نہیں ہے، وہ اندر بیٹھا ہے۔ ہاں، وہ اندر سے ہی بات پیش کرتا ہے، ہم قبول کرتے ہیں، نعوذ باللہ۔ سُہ چھُ أنٛدرٕے، سُہ چھُنہٕ نٮ۪بر۔ سُہ چھُ نٮ۪بر، سُہ چھُ أنٛدرٕے۔ ٲخرس پٮ۪ٹھ پزِ یاد، یِم تہِ بوزناووکھ سُہ حدیث، ہاں؟ یہِ ہیوٚتُن مۄکلُن۔ أو عشيرتهم، اگر رشتہٕ دار تہِ آسنکھ۔ تھاو سا نظر۔ مےٚ چھِ ڈسٹرکٹ اننت ناگس منٛز اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، واریاہ دوس چھِ، مگر پرٛٮ۪تھ کٲنٛسہِ سۭتۍ چھُ تعلق گوٚمُت اَمی نبی سٕنٛدِ سۭتی، صلی اللہ علیہ وسلم۔ نہ۔ واریاہ دوس چھِ۔ اگر رشتہٕ دار تہِ آسنکھ۔ تۄہہِ باسان آز یُتھ نفرا کانٛہہ؟ جواب دِ جوانا۔ باسان چھُ یُتھ نفرا کانٛہہ؟ تیٚلہِ کیٛاہ ونان یہِ قرآن؟ یہِ کمن متعلق ونان؟ وارٕ بوٗزِ۔ وارٕ بوٗزِ مہربٲنی کٔرِتھ۔ جنگِ اُحد گوٚو۔ تو صحابیس ناو ابو عبیدہ۔ بڑِ پَر رضی اللہ تعالیٰ عنہ۔ چھِ حض کھٔژٕے نِندٕر؟ مٲلِس چھُس ناو حضرت جراح۔ ہا، نعوذ باللہ، حضرت جراح نہٕ، جراح۔ مٲلِس چھُس ناو یا الجراح۔ سُہ اوس نہٕ مُسلمان کینٛہہ۔ یپارِ چھُ نبیَس سۭتۍ لڑِ درٛامُت حضرت ابو عبیدہ۔ اپارِ چھُ کٲفرن سۭتۍ اُہُنٛد مول جراح۔ أمۍ تُل تہٕ مولٕے کوٚرُن قتل۔ قرآنن دوٚپ، ولو کانوا آباءہم۔ میانہِ محبوبہ وٕچھ کِتھ یار دِتمے، میانہِ محبوبہ وٕچھ کِتھ دیانتدار دِتمے، وٕچھ کِتھ وفادار دِتمے، وٕچھ کِتھ جانثار دِتمے۔ چانہِ موٗجوٗب ژٔٹٕن مٲلِس تہِ گردن۔ قرآنن کوٚرُس مرحبا۔ قرآنن کوٚرُس، گوٚو مول واتہِ نہٕ تَمہِ ساتہٕ کِہیٖنۍ، ییٚمہِ ساتہٕ مول غلطس ساتھ آسہِ دِوان۔ مالیو، جِل ما کر، تعویذ شریف دِ، جِل ما کر، دعا کر، نیٚچوٗ گوٚو نافرمان۔ یہِ نا گوٚو نافرمان، یہِ بنووتھن ژےٚ نافرمان۔ یہِ اوس 5 وُہرٕے۔ ژےٚ کر ونیو تٔمِس نماز پر؟ ژےٚ کر ونیو تٔمِس پوٚز ون؟ ژےٚ کر ونیو تٔمِس مولوی صٲبس نِش بیٚہہ؟ ژےٚ کر ونیو تٔمِس مدرسس منٛز دِ رٮ۪تھ؟ یہِ اوس 6 وُہرٕے۔ دوٚپتس، پِترِ بٲے أنی گٲڑۍ، مامتٕرِ بٲے بنووُے مکانہٕ، پۄپھتٕرِ بٲے ہیٚژٕے زٔمیٖن۔ ژےٚ بوٚرُتھ تٔمِس نشہِ نشہِ منٛز دُنیا۔ مگر جوانو، مےٚ ووٚنمو تۄہہِ اوترٕ، سانیو مالیو کوٚر غلط۔ تُہۍ چھِوا ییٚتہِ؟ وۄنۍ نہ چھُنہٕ اَسہِ مول نعوذ باللہ نارس ٹھُکناوُن۔ یِمو ہوو دُنیاہٕے یوت، تہِ چھُ پوٚز۔ وۄنۍ چھِ یِژھ محنت کرٕنۍ، یِمن تہِ گژھِ تار لگُن۔ کیازِ یا بن گوٚب یا گوٚژھُم گوٚبرا، یا گوٚژھُم گوٚبرا زن صدرٕ منٛز کُے لالا، نتہٕ شالا زن وُنگٲنی۔ پانے کر فٲصلہٕ، مٲلِس چھُکھا صدرٕ منٛزُک لال کِنہٕ وُنگوٗن شال چھَس؟ کوٗری سۭتۍ بوز، یا گژھم کوٗرا زن فاطمہ زہرا، نتہٕ نارٕ ٹوکا زن ہیوٚن کلس پٮ۪ٹھ۔ خدایا، کورِ مالٮ۪ن پردٕ پوشی، کورِ مالٮ۪ن پردٕ پوشی، کورٮ۪ن کر پردٕ، کورٮ۪ن کر پردٕ، کورٮ۪ن کر پردٕ۔ أمۍ کوٚر مولٕے قتل۔ ژٕ چھُکھ ونان صحابن تنقید کران۔ کیٛاہ کران؟ تنقید کران صحابن۔ یہِ تھٲیزِ کلیئر یاد۔ کلیئر تھٲیزِ اکے ساتہٕ یاد۔ حضور فرمو صلی اللہ علیہ وسلم، ترمذی شریفُک حدیث، اذا رأيتم الذين يسبون أصحابي، ییٚلہِ ہسا تُہۍ وٕچھِو تنقید چھُ میانٮ۪ن صحابن کانٛہہ کران، کٕٹھ کڑان، غلطی کران، بُرٲیی کران بیان، فقولوا لعنة الله على شركم۔ تُہۍ ٲسۍزیوکھ یورٕ ونان واپس، بحث نہٕ، مناظرٕ نہٕ، ڈسکس نہٕ، نہ، نہ۔ تُہۍ ٲسۍزیوکھ دپان، لعنت ؤسۍتو، لعنت ؤسۍتو، لعنت ؤسۍتو۔ یہِ حض چھُ ترمذی شریفُک حدیث۔ کیازِ دیٖنس کم گواہ؟ یہِ نا مٔشِتھ گژھِوٕ۔ دیٖنس کم گواہ؟ مےٚ ما پٔر روایت کانٛہہ؟ قرآن۔ کیٛاہ پوٚرُم؟ بہٕ کرٕ انشاءاللہ 4 گھنٹہٕ بیان شانِ صحابہ پٮ۪ٹھ بیٚیہِ ساتہٕ انشاءاللہ۔ مگر تَمہِ دۄہ تہِ پَرٕ بہٕ قرآنٕے یوت۔ صرف قرآن، صرف قرآن۔ مےٚ چھُنہٕ موقعہٕ یِوان، مےٚ چھِ لایبریری مدرسس پٮ۪ٹھ، بہٕ چھُس پانہٕ آسان بیٚیِس جایہِ آز۔ نتہٕ کرٕ بہٕ 70 تفسیٖر پیش أکِس أکِس آیتس۔ أو أبناءهم۔ نیٚچو آسہِ مُخٲلِف نبیَس، خۄدایَس، یِم نہ حض تھاونٕے نیٚچوِس سۭتۍ تعلق۔ ژےٚ چھُے مولوی صٲب کھالان عرشِ مجیدس یتھ ماہِ رجبس منٛز نا؟ سیوٚدُے چھُے کھالان عرشِ مجیدس ژٕ مولوی صٲب۔ نژناوان چھُے گنٹس۔ خۄش چھُ گژھان، ووٚتھُکھ تہٕ درٛاکھ۔ نہ چھُے پلہِ پٮ۪وان کینٛہہ، نہ چھُکھ عمل کران۔ معراج گوٚو یہِ۔ آدم علیہ السلام چھُ سون مول۔ بے شک۔ آدم علیہ الصلوۃ والسلام چھُ سون مول۔ مگر یِتھ پٲٹھۍ نہٕ کینٛہہ، یِتھ پٲٹھۍ یہِ چھُ سون مول۔ چھا ٹھیٖک؟ فرق چھےٚ نا؟ تس ما زاے، ییٚمِس زاے۔ مگر ییٚمِس أسۍ زاے، ہتا تٔمِس مٲلِس نا شرمٕے، گۄناہ تٔمِس برونٛٹھ کنہِ أسۍ کران۔ أمِس نہٕ محسوٗسٕے گژھان، ادٕ دُکانس گژھِ نہٕ نۄقصان گژھُن، باغس گژھِ نہٕ کُلِس لٔنٛڈ دِنۍ، تیٖرس گژھِ نہٕ دب لگُن، گاسہٕ گژھِ نہٕ دَزُن۔ غلط ما وَنان؟ ہُتہِ گژھِ سوٗد روزُن پکان، تتہِ گژھِ نہٕ کمی گژھٕنۍ، تتہِ دِ بینکس پٮ۪ٹھ نظر، تہِ گژھِ کرُن، باقٕے کٔرتن گۄنہٕے گۄناہ۔ گۄنہٕے گۄناہ۔ ژےٚ ؤنیوتھ أمِس زانٛہہ گُلمرگ کیٛاہ کرنہِ گژھو گوٚبرا؟ وَلہٕ مےٚ سۭتۍ خانیارا گژھو، مخدوم صٲبُن گژھو۔ ژےٚ ؤنیوتھ أمِس زانٛہہ وَلہٕ فقیٖرن ہٕنٛدۍ غارا وٕچھو؟ ژےٚ غلطہٕ خٲطرٕ پونٛسہٕ دِتِس۔ مگر ییٚلہِ نبی لولاکو آدم علیہ السلام معراج شریفس منٛز ملاقات فرمووُکھ، دٔچھِنۍ کِنۍ آدم علیہ السلام وٕچھان تہٕ اسان، کھووٕرۍ کِنۍ وٕچھان تہٕ ودان۔ فرمونس، حضوٗرو، یہِ کیٛاہ؟ دوٚپُن، یِم چھِنا کھووٕرۍ کِنۍ گۄناہ گار۔ میانیو اولادو منٛز یِم گۄناہ گار وٕچھِتھ چھُم ودُن یِوان۔ سٲنِس مٲلِس نہٕ گرین گژھان۔ بس زینانٕے چھُ، نارٕے چھُ جمع کران۔ زانٛہہ گوٚکھ نہٕ جوانا کٲنٛسہِ بُزرگس نِش، ہتہٕ حض مےٚ کر تہٕ دُعا، بہٕ حض غلطی کران، مےٚ حض گوٚژھ ہدایت بنُن۔ بس گوٚکھ رۄپیہِ ژھانٛڈنہِ۔ گنڈٕ دٔچھ ییٚتہِ سۄد صٲبنہِ، ہتہٕ حض دُکانس کٲم، ہتہٕ حض دُکانس کٲم۔ بیٛاکھ دٔچھ، ہتہٕ حض نوکری، نوکری، نوکری۔ بیٛاکھ دٔچھ، ہتہٕ حض گاو دۄد، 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 دۄد۔ افسوس۔ نیٚچوِس سۭتۍ تھاونٕے نہٕ یِم تعلق۔ اگر سُہ مُخٲلِف اوس خۄدایَس تہٕ خۄداے سٕنٛدِس، خۄدایا، آز نَے چھُ نیٚچوِس کانٛہہ دِوان دَکہٕ، یہِ کُس چھُ؟ ییٚلہِ جنگِ بدر لوٚگ، آز چھُنہٕ جنگ گژھان، آز چھُ دٮ۪ماغس پٮ۪ٹھ جنگ۔ کتھ پٮ۪ٹھ؟ جنگ اوس تیٚلہِ۔ یورٕ اوس لگان مُسلمانن ہُنٛد صفہٕ، أتھی اوس لگان بُتھِ کنہِ کٲفرن ہُنٛد صفہٕ۔ پتہٕ اوس یورٕ نیران اکھ لڑنہِ، سُہ اوس یتھ أسۍ کٲشرِ منٛز ونو دم دِنۍ۔ تتھ چھِ ونان عربیس منٛز مبارزہ۔ کیٛاہ؟ شاید گٔیوٕ تنگ۔ مبارزہ۔ سٲری ؤنِو۔ وٕچھ کیٛاہ گوٚو۔ یہِ اوس یورٕ مُسلمانو منٛز نیران کانٛہہ صحابی، سُہ اوس سیوٚد کران کٲنٛسہِ آلو، "وَلہٕ سا ہے، لَڑ سا مےٚ سۭتۍ۔" ییٚلہِ حضرت حیدر کرار اوس وسان، فرماوان اوس، "سمتنی امی حیدرا، ہے کوئی مائی کا لال۔" مےٚ ہسا چھُ ماجہِ تھوٚومُت ناو حیدر۔ ژوٗرِم یار چھُس شیرِ جبار، وَڑِ چھَس کُلاتٕے ہلہِ ذوالفقار، دم دم چھُس وزان نالہٕ حیدر۔ أسۍ کرو دیٖدارِ آ سرور، أسۍ کرو دیٖدارِ۔ دم دم چھُس وزان نالہٕ حیدر۔ پنج نالے پنجتن، یک نالے حیدری۔ نظر ما کھٔژ؟ ہوش کر، ہوش کر۔ جنگِ بدرس منٛز ووٚتھ صدیق اکبر، ون جوانا کُس؟ اولم یار چھُس صدیق اکبر، پوٚزا تٔمۍ ووٚن نَے کٲفرن اندر، پزِ سۭتۍ مۄکلو روزِ محشر، أسۍ کرو دیٖدارِ۔ اسہِ چھُ کٲشرِس منٛز سورُے أنٛزرٲیِتھ۔ اسہِ ٲس تھٲومٕژ بُزرگو شربت بنٲیِتھ، مگر جوانن چھِنہٕ چیٚنۍ تگان۔ نہ، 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 نہ۔ یُس پنٕنۍ جیوگرافی چھُ مٔشراوان، جیوگرافی چھِ واپس پتہٕ تٔمِس مٔشراوان۔ ژےٚ سمجھ یِوان؟ یِم کھال کٲنٛسہِ، کٲنٛسہِ یِم کھال۔ راتھ تہِ ووٚن مےٚ۔ ظہر الفساد فی البر والبحر۔ یپٲرۍ تہِ جنگ، یپٲرۍ تہِ جنگ، ہُپٲرۍ تہِ جھگڑٕ، یپٲرۍ تہِ جھگڑٕ، یپٲرۍ تہِ گوٗلۍ، ہُپٲرۍ تہِ گوٗلۍ۔ ہے، بی جے پی یَن کوٚر، کانگریسن کوٚر، پی ڈی پی یَن کوٚر، ہُمۍ کوٚر، ییٚمۍ کوٚر۔ قرآن دپان، کسی نے نہیں کچھ کیا۔ بما کسبت ایدی الناس۔ یہِ ووٚوُتھ، تہِ چھُے لونُن۔ یہِ ووٚوُتھ۔ جوانو، از تہِ ییٚلہِ نہٕ سُدرکھ، تیٚلہِ چھُے نعوذ باللہ مِٹُن۔ نعوذ باللہ۔ مےٚ نِش چھُ کُنہِ ساتہٕ راتس کھنٛڈس، بہٕ وَنے، ژٕ کیٛاہ لَوَکھ؟ ژےٚ چھے نہٕ پنٕنۍ قۭمتھ پتہٕے۔ شۄنٛگوا؟ گرٕ گٔژھوا؟ کتھ بوٗزوا؟ جنگِ بدرس منٛز کُس حض درٛاو؟ نہ، یِتھ پٲٹھۍ نہٕ سٲری ؤنِو۔ أمۍ لوٚگ مُبارزہ کرُن۔ مُبارزہ لوٚگ أمۍ کرُن۔ کیٛاہ لوٚگُن کرُن؟ یعنی، وَلہٕ سا چھا سا کانٛہہ؟ وٕچھ، أمۍ کَس ہیوٚت ناو؟ اللہ۔ اَمہِ ساتہٕ اوس نہٕ أمِس نیٚچی ایٖمان اوٚنمُت۔ نہ، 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 نہ۔ سُہ اوس اَپٲرمہِ سایڈٕ، کٲفرَن ہٕنٛدِ سایڈٕ۔ وٕچھ کیٛاہ کوٚر۔ مےٚ ووٚن از تہِ، کالہٕ تہِ۔ نہ، نہ، کالہٕ نہٕ۔ از دۄیہِ لٹہِ تھٔجوارِ تہٕ مغرب پورِ۔ دیٖنس ووت نۄقصان، تتھ چھِ واریاہ وجوہات۔ اکُے وجہ چھُنہٕ، اکھ وجہ چھُ، سُہ گوٚو لحاظ رچھُن۔ کیٛاہ رچھُن؟ لحاظ رچھُن۔ اتہِ چھُنہٕ لحاظ۔ تۄہہِ کھٔژوٕ نِندٕر؟ کیٛاہ فرمونس؟ صدیق اکبر گوٚو کھڑا۔ یہِ چھُنہٕ کٲنٛسے کٲفرس آلو کران۔ یہِ چھُ پننِسٕے نیٚچوِس ونان، وَلو ہا۔ نیٚچو اگر مٲلِس شرٛاکھ ترٛایہِ، نیٚچو، یِتھ پٲٹھۍ ابو عبیدہن جرہس ترٛوو تلوار۔ ییٖژن چھُ توتہِ سمجھ یِوان، نیٚچوِس چھَنہٕ تیٖژ ماے آسان، ییٖژ کٔمِس چھِ آسان؟ مٲلِس۔ یَس بہٕ زاس۔ ناو سُے مےٚ کَتہِ؟ یَس بہٕ زاس، تَس بہٕ ٹوٹھ۔ یُس مےٚ زاو، سُے مےٚ ٹوٹھ۔ یہِ چھُ کٲشرٮ۪و تھوٚمُت أنٛزرٲیِتھ۔ یَس بہٕ زاس، تَس بہٕ ٹوٹھ، یعنی بہٕ چھُس مٲلِس ماجہِ ٹوٹھ۔ یُس مےٚ زاو، سُے مےٚ ٹوٹھ۔ گوٚو، مےٚ چھُ پنُن نیٚچو کوٗر ٹٲٹھ۔ وۄنۍ چھا مےٚ مول موج ٹوٹھ؟ تۄہہِ چھا توجہ؟ اما صدیق اکبرس تہِ یہِ نیٚچو اوس۔ ہاے، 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 ہاے۔ صدیق اکبرس تہِ یہِ نیٚچو اوس۔ فرمونس، ولا۔ تلوار ہٮ۪تھ صدیق اکبر درٛاو۔ حضورو فرموس، ابو بکرا، ژٕ روز پتھ۔ ابو بکرا، ژٕ روز پتھ۔ بہٕ دپس، ٹاٹھہِ نبیو، تۄہہِ چھُو کفرُک غصہٕ صدیق اکبر سٕنٛدِ کھۄتہٕ زیادٕ۔ تۄہہِ کیازِ رُکووُن یہِ؟ مےٚ سمجھ حض یِوان پانس تہٕ پانس چھُنہٕ لیکھِتھ کینٛہہ۔ جواب چھُ یِوان دِلس منٛز۔ کیٛاہ؟ نبیَس ٲس نا نظر، جلدی واتہِ وقت، یہِ تہِ بنہِ میونُے داغدار۔ ابو بکرا، پتھ روز، پتھ روز۔ مگر یُس درٛاو، تٔمۍ کوٚرا قتل کِنہٕ نہ؟ أو إخوانهم۔ خداے دپان، ٹاٹھۍ نبی، اگر یِمن بٲے تہِ آسنَے، خداے سٕنٛدۍ مُخٲلِف آسن، نبی سٕنٛدۍ مُخٲلِف آسن، یِم کرن نہٕ تِمن سۭتۍ دوستان کینٛہہ۔ یہِ ہسا اوس مصعب بن عمیر، بڑِ پَر رضی اللہ تعالیٰ۔ أمِس اوس بٲیِس ناو عبداللہ بن عمیر۔ أمۍ نیوٗ یِہوٚے قتل کٔرِتھ۔ بوے گوٚو ییٚمِس منٛز بوے محمدی۔ سُہ گوٚو بوے، یہِ چھُ بوے، بوے، بوے چھُ۔ ییٚلہِ ژےٚ پھٹی أنٛدرٕ دِلہٕ منٛزٕ سۄ بوے، میٲنِس دِلس منٛز تہِ پھٹہِ أنٛدرٕ سۄ بوے۔ اَتھ بوے چھُ ازلے تعلق۔ یہِ چھُنہٕ جسمس بوے کینٛہہ، یہِ چھُ تورے بوے بٔنِتھ۔ یہِ ہسا آسہِ۔ الجنس یمیل الجنس۔ جنسس چھُ مٲل آسان جنسُک۔ ہٲر بیٚیہِ ہارِ نِش، طوطہٕ بیٚیہِ طوطس نِش، بُلبُل بیٚیہِ گُلس نِش، لٲل بیٚیہِ مجنوٗنس نِش، شیٖریٖن بیٚیہِ فرہادس نِش، بۄمبُر بیٚیہِ یِمبٕزِل نِش۔ یہِ چھُ الجنس یمیل الجنس۔ چھا؟ شِکس لدس یی نہٕ زٕہٕنۍ وار وازٕ بتس۔ تٔمِس یی نہٕ وار۔ یی سا؟ خدایا تَمہِ نِش دِ نجات۔ یہِ چھُ سمجھ آوا؟ أو عشيرتهم۔ اگر حض یِمن یِم رشتہٕ دار تہِ آسنٕے، پتہٕ آسن خدایس، رسوٗلِ خدایس مُخٲلِف، یِم تھاونہٕ تِمن سۭتۍ دوستان۔ قربٲنی بوز صحابن ہٕنٛز، ایمان وٕچھ کیٛاہ چھُ۔ فرمان فاروق اعظمن کوٚر جنگِ بدرس منٛز پنُن مام قتل۔ عاص بن ہشام جنگِ بدرس منٛز۔ قرآنن دوٚپُس، أو عشيرتهم، میانہِ محبوبو، وٕچھتنو ابو بکر، میانہِ محبوبو، وٕچھتنو مصعب بن عمیر، میانہِ محبوبو، وٕچھتنو ابو عبیدہ، میانہِ محبوبو، وٕچھتنو عمر۔ یِمنٕے دیانت دارن، امانت دارن چھُ خدا ونان امہِ پتہٕ۔ أولئك كتب في قلوبهم الإيمان۔ میانہِ محبوبہ، مےٚ چھُ یِہنٛدِس دِلس منٛز ترٛوومُت نقش کٔرِتھ ایمان۔ نقش کٔرِتھ ترٛوومُت ایمان۔ تُہۍ چھِوا ییٚتہِ؟ یِہنٛدِس ایمانس قرآن ونہِ مےٚ چھُ ترٛوومُت نقش۔ کتھ کر حض ہے۔ ییٚلہِ تِمنٕے صحابن خلاف ژٕ کانٛہہ تاریخی روایت بوزکھ، دٔپزٮ۪س، اَن یُکُن یہِ روایت۔ تتھ کٔرزِ ٹُکرٕ۔ کیٛاہ کٔرزٮ۪س؟ پتہٕ ژھٕنزِ زٲلِتھ، سوٗر چھٔکزٮ۪س بٕتھِس، دپُس، رٹھ۔ صحابن ہٕنٛدِس ایمانس کٔمۍ دِژ سند؟ بڑِ معاملہٕ ختم۔ کِنہٕ نہ؟ بوز۔ وَأَيَّدَهُم بِرُوحٍ مِّنْهُ۔ تِمن کوٚر مےٚ پنُن فیضان عطا۔ پننہِ فیضان سۭتۍ کوٚرمکھ مدد۔ وَيُدْخِلُهُمْ جَنَّاتٍ تَجْرِي مِنْ تَحْتِهَا الْأَنْهَارُ۔ دٲخل یِن تِم تِمن باغن منٛز کرنہٕ، یِمو باغو تٔلۍ کِنۍ نہرٕ آسن پکان۔ شرابِ طہوٗرٕچ نہر، دۄدٕچ نہر، ماشِچ نہر۔ خالدین فیہا، یِم روزن ہمیشہِ تتے۔ یِم روزن ہمیشہِ۔ اچھا، بہٕ تہِ بوٗزِو وۄنۍ۔ یہِ حظ چھِ اَکٕے آیت۔ 22م آیت، سورۃ المجادلہ، 28م پارٕ۔ یہِ سوٗرٕ گژھِ تَمہِ ساتہٕ پَرُن، ییٚمہِ ساتہٕ گَرَس منٛز لَڑٲے آسہِ نا، یکدم گژھِ وۄٹھ ژھٕنٕنۍ ہیوٚر کُن، جاے نماز ترٛٲو، دَپُن گژھِ، "خدایا، امن، امن، امن۔" یہِ سوٗرٕ چھُ تَتھ لَگان، ہاں؟ أسۍ تھاوُن یاد۔ پرٛٮ۪تھ کُنہِ سوٗرَس چھُ پَنُن پَنُن کٲم۔ یِمَن چھُ معقلات حظ آسان۔ کیٛاہ؟ معقلہ، معقل چھُو نا تُہۍ وَنان؟ کٲشِر پٲٹھۍ یِیِو تۄہہِ سمجھ۔ ییٚمِس کانٛہہ چیٖز حوالہٕ آو نا کرنہٕ، معقل۔ سمجھ چھا یِوان؟ یَتھ منٛز چھُ قرآنِ کریٖمَس منٛز کانٛہہ کلمہٕ، اَتھ چھُ مثال 100 فرشتہٕ معقل۔ کٔژ؟ ییٚمۍ یہِ پوٚر نا بار بار، کمووُن، بس یِم 100 فرشتہٕ لٔگتھٕے۔ اگر ہُمِس ضروٗرت پیٚیہِ نا کُنہِ ساتہٕ، سُہ چھُ دَپان، "او، تۄہہِ کھٔژوٕ نِندٕر؟" سُہ چھُ پوٚرمُت ساینس۔ کیٛاہ؟ سُہ چھُ ہاوان ایکسٹرنل یونیورس، نیٚبرِم کائنات۔ صوفیو تہِ چھُ پوٚرمُت ساینسٕے، مگر انٹرنل یونیورس۔ یِم روزن ہمیشہ اَتی۔ رضی اللہ عنہم ورضوا عنہ۔ خداے گوٚو یِمن رٲضۍ، یِم گٔے خدایس رٲضۍ۔ اَتہِ کیٛاہ روٗد وۄنۍ پَرٕ؟ تھاو نظر۔ نفسس کٔژ قٕسم چھِ؟ ستھ۔ کٔژ؟ امارہ کٔژ گٔے؟ لوامہ کٔژ گٔے؟ ملہمہ کٔژ گٔے؟ مطمئنہ کٔژ گٔے؟ راضیہ کٔژ گٔے؟ مرضیہ کٔژ گٔے؟ کاملہ کٔژ گٔے؟ إن النفس لأمارة بالسوء۔ فألهمها فجورها وتقواها۔ نہ، یہِ گوٚو ترٛیٚیِم۔ لا أقسم بيوم القيامة ولا أقسم بالنفس اللوامة۔ نفس اللوامة زٕ۔ فألهمها فجورها وتقواها۔ فألهمها، ملہمہ گٔے ترٛےٚ۔ يا أيتها النفس المطمئنة۔ کٔژ گٔے؟ ارجعي إلى ربك راضية، راضية کٔژ گٔے؟ مرضیہ کٔژ گٔے؟ فادخلي في عبادي، عبادی، وۄنۍ بنیو یہِ کٲمل۔ فادخلي في عبادي، نفس کاملہ کٔژ گٔے؟ ستھ۔ کٔژ گٔے؟ یِم چھِ تِتھَے پٲٹھۍ اَتھ ٹاپَس واتان محنتہٕ سۭتۍ، یِتھ پٲٹھۍ گٲو چھِ دۄد وٕچھان۔ کٔمِس؟ ییٚلہِ تھنس تل آسہِ، گوٚو تھن تلُک دۄد، اندر ژوٚن تہٕ گوٚو اوم دۄد، ہیٖٹرس کھول تہٕ گوٚو کٲرِتھ دۄد، پھاٹنو تہٕ گٔے ژامن، زیورن رژھا ترٛٲوٕس تہٕ گوٚو زامُت، ۂر تُجِس کنٹِنیو تہٕ گٔے تھٔنۍ۔ تُہۍ چھِوا ییٚتہِ؟ یہِ گٔژھِو بوٗزِتھ، نفس چھِنہٕ أسۍ وَنان یَتھ کینٛہہ۔